چانہِ گرٛایہِ لولو، أمۍ ہا چانہِ گرٛایہِ لولو، آبہٕ دٔدرایہِ لولو۔ بوٗزُم تٔمۍ گُلہٕ میٖرَن چھُ تٔمِس نیٚچوِس کوٚرمُت، پٮ۪ٹھٕ چھَکھ نۄشہِ ہَتہِ آمٕژ، گاڑٮ۪ن منٛز چھُ اوٚنمُت تٔمۍ داج، ہاں؟ ہُہ چھُکھ محبت چِرٕ۔ مےٚ باسان توکُن پَزِ نظرا دِنۍ آز، ہاں؟ خبر سنا ہُم کٕم چھِ اورٕ پَکان؟ خبر ییٚتہِ چھا کانٛہہ؟ آ، حٲج صٲب، ہُم کیٛاہ بِہِتھ چھِ؟ آ، پَزی چھُ۔ السلام علیکم حٲج صٲب۔ وعلیکم السلام، بِہِو حظ۔ تُہۍ کٕم حظ چھِو؟ أسۍ حظ چھِ اینِمل ہسبنڈری پٮ۪ٹھ حظ چھِ أسۍ۔ اچھا۔ یِمن گُپنن وُپنن ٲسۍ نِشان ترٛاوان، تۄہہِ چھا گُپنا وُپنا کانٛہہ؟ گاو حظ چھےٚ، گاو چھےٚ، بیٚیہِ چھُ تٔمۍ سُنٛد بچہٕ۔ تَلہٕ حظ یِکُن ہاوُکھ تیٚلہِ۔ ہے، یپٲرۍ حظ چھُ گیٹ، ترٛٲیِو اَپٲرۍ ییٖژِو تُہۍ۔ یپٲرۍ حظ؟ اہن حظ، اَپٲرۍ حظ۔ چلو ٹھیٖک حظ۔ بہٕ تہِ یِمو، بہٕ چَمو تَمیُک دم۔ أمِس چھَنہٕ لاگنَے ترٛاوُن۔ آ، مےٚ مۄکلو، أمِس ہا مۄکلو، وَلہ ییٚمِس ؤتھِس۔ وَلہ لاگو ییٚمِس۔ لوگتھا سا؟ آ، کیٛاہ لاگان حظ چھُ سُہ کیٛاہ؟ لاگُس، لاگُس۔ کیٛاہ مۄکلومُس، مۄکلومُس۔ آ۔ ہے، لوگمُت حظ۔ آ، لوگمُت، لوگمُت۔ دۄنوٕنی۔ اہن حظ، آ۔ اَتھ چھِ یِمن یہِ نمبر۔ گاڑِ چھِ ییٚکیٛاہ یہِ 996705۔ آ۔ ییٚمِس چھِ 996706۔ ہے، گۄڈٕ ؤنۍ تو حظ مےٚ اَکھ کَتھ۔ ؤنِو حظ۔ 9906 اوس نہٕ حظ آسان، یہِ کیٛاہ 996؟ سُہ گوٚو ایئرٹیل والٮ۪ن، سُہ چھُ غلط شک، سُہ گوٚو ایئرٹیل والٮ۪ن۔ یہِ کیٛاہ چھُ؟ یہِ چھُ اینِمل ہسبنڈری۔ یہِ گوٚو اینِمل ہسبنڈری۔ Animal husbandry. آ۔ چلو ٹھیٖک۔ حظ، چاے کپا کپا چیٚیِو۔ نہ، بس، بس، دِتو پانہٕ تہِ نظر۔ ہے، بہٕ حظ دِمہٕ نظر۔ اوہ، یوٗت چھے ژےٚ مےٚ سۭتۍ لول، اوہ، اوہ۔ ہاے، ہاے، أمِس گایہِ گژھِ أمۍ نہٕ آسٕنۍ دَگ کٔرمٕژ، أمِس ترٛووُکھ کٕنَن یہِ۔ مہدی فتنو، مےٚ چھُم پیوٚمُت ناو، نمبر ترٛٲوِتھ مےٚ تھٲو ہم گاو۔ وَلے، وَلے، کھےٚ گاسہٕ، وَلے۔ اَتہِ دَگٕے ٲس مےٚ۔ کھےٚ، کھےٚ۔ اَدٕ کیٛاہ، خۄداے میون کٔرِنو رٲچھ تہٕ راوَٹھ۔ ماچھِ چھا کوٚت درٛاکھ؟ ہے، بہٕ ہا گژھٕ ہے گُلہٕ میٖرُن تام۔ خبر کیٛازِ؟ ہے، تٔمۍ چھُنہ بَچَس کوٚرمُت رِشتہٕ تازٕ تازَے، مےٚ دوٚپ بہٕ گژھٕ ہے مُبارکَس۔ اچھا، اچھا، اچھا۔ تہٕ بہٕ درٛاس ہے توٗرۍ۔ ژٕ کوٚت گژھکھ؟ بہٕ ہا گژھٕ ییٚتہِ باغَس تام۔ اَدٕ نیر۔ جان حظ۔ تاون اَتھ پیوٚو۔ ہے، تَس ہے گژھِ چھَلہٕ چھانٛڈ، تَس کورِ۔ آ، گُلہٕ میٖرُن مکان آو، بیٚیہِ گوٚو یِہوٚے۔ دِمے دارِ کِنۍ گۄڈٕ نظر، اَتہِ کیٛاہ چھُ۔ ہے، بانہِ ما ژٕ ٲٹھ، مہ بَر ژٕ پَرواے۔ او، یِمے چھُ ماے محبت جان۔ ہے، آز ہا تَرو سمجھ۔ کَلہٕ گٔژھِو پھاٹاوٕنۍ اَکھ أکِس پانہٕ آز دروازٕ کِنۍ تیٚلہِ۔ أزۍ پٲٹھۍ اَنکھا ژٕ مےٚ 50,000 ہُنٛد سوٗٹ؟ ژےٚ کیٛازِ چھُے باسان 50,000، 60,000 ہُنٛد، 70,000 ہُنٛد؟ مٔنٛزِم نیرٕ دِتۍ مےٚ 80,000 رۄپیہِ مِٹھٲے۔ ژےٚ کیٛازِ چھُے باسان یہِ 50,000؟ ووٚنمَے زُو، چانہِ خٲطرَے کَرو دُنیاہَس فان۔ بہٕ وٕچھ نا سارے فرمٲیشہِ کَرکھا ژٕ۔ ہے، ژٕ تھاو نظر مےٚ تام کیٛاہ یی۔ ژٕ کَرناوَتھ بہٕ عٲش، عٲش، ووٚنمَے زُو پَنُن۔ بیٚیہِ وَنے اوترٕ وَنے بہٕ نِمَتھ گُلمرگ کوٚت تام، کوٚت تام، پَتہٕ نیٖتھَس نہٕ کُنُے۔ ہے، ژٕ کَتھ جایہِ حظ وَنتھَکھ ہے؟ پہلگام گژھکھا، سۄنہٕ مرگ گژھکھا، یوٗسمرگ گژھکھا، کتھ جایہِ یہِ ژےٚ خۄش گژھی، ژےٚ تام سٲلِم۔ تیٚلہِ ہا گژھو گُلمرگ۔ گُلمرگ؟ چلو ٹھیٖک چھُ۔ اچھا جِگر، بہٕ کرے تیٲری، بیٚیہِ کرے بہٕ دوستس اپٲری فون، بہٕ منٛگناوے i20، تہٕ ژٕ روزِ تیار، ہاں؟ یہِ بُتھ وُتھ چھٔلِتھ۔ السلام علیکم ماتکا۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ شُکر ہا مٲلکس۔ صحت چھُ حظ ٹھیٖک؟ بس کڑان چھُس دۄہا دۄہا۔ ژٕ کِتھ پٲٹھۍ حظ یپٲرۍ لوٚگمُت آز؟ ہے، بوٗزُم تازٕ تازٕ خانٛدر چھُے کوٚرمُت، بہٕ آیاس ژےٚ مُبارکس۔ ژٕ کوٚت درٛاکھ؟ مےٚ حظ چھُ بُتھ چھَلُن، مےٚ لَگَن 5 مِنَٹ، بیٚہہ ژٕ یِکُن۔ ٹھیٖک چھُ۔ یَپٲرۍ ہے، ییٚمِس ترٛاوِ تٔکیہ دِنۍ ماتہٕ کاکَس اَصٕل پٲٹھۍ۔ گوٚبُر وارَے چھُکھا؟ ٹھیٖک پٲٹھۍ حظ، اَصٕل پٲٹھۍ حظ۔ رَٹھ حظ، بیٚہہ حظ یَتھ سۭتۍ۔ شاباش گوٚبُر، بَڑٕ لیاقت چھے، زِٹھِس چھَکھ عزت کَران، حیا چھُے زِٹھۍ سُنٛد۔ باقٕے ٲس کیٛاہ ژٕ گوٚبری ٹھیٖک؟ اَہَن حظ، ٹھیٖک حظ، تُہۍ چھِو حظ ٹھیٖک؟ شُکُر خۄدایَس کُن۔ ژٕ وَن تہٕ مےٚ، راتھ کوٚت ٲسِو تُہۍ چَکرَس گٔمٕتۍ؟ وۄزُل فِراک اوسُے ژےٚ لٲگِتھ۔ نہ حظ، بہٕ حظ ٲسٕس گَرے راتھ۔ ہے، کیٛاہ چھَکھ ژٕ وَنان، گَرِ ٲسٕکھ؟ تَتھ شالمٲر پارکہِ منٛز ٲسِو تُہۍ نَژٕ نار کَران۔ نہ، بہٕ ٲسٕس گَرے راتھ۔ تہٕ یہِ اوس ڈیوٹی درٛامُت۔ ہے، مےٚ أچھ نہٕ ہٮ۪کان نہٕ دھوکہٕ کھٮ۪تھ کینٛہہ، یِم نَے چھِنہٕ أچھ کینٛہہ، یِم حظ چھِ ٹُرِ پیٛالہٕ۔ ہے، اَکھتُے کھٔتِو تُہۍ ہوٹلَس، اَکھ أکِس ٲسِو نہٕ بِریانی آپراوان۔ ہے، مےٚ نہ چھِنہٕ بِریانی زانٛہہ وٕچھمٕژٕے أچھو۔ ہے، تیٚلہِ ما آسہِ ہے بدل کانٛہہ؟ دوٚپمَے ہے گوٚبری، میون نَے ؤنۍزٮ۪س نہٕ وۄنۍ کینٛہہ۔ بہٕ نہ حظ وَنَس نہٕ چون۔ ہے، وۄنۍ پھٕٹرایَم بٔلۍ بُجرَس منٛز أڈجہِ۔ بہٕ نہ حظ وَنَس نہٕ چون۔ یہِ چھُ آسان مےٚ خیٲلی یِم ہاوان خواب ٲکھتٕے۔ تہٕ تَمہِ دۄہ مےٚ اَپُز وَنان سٲلِم۔ ہیلو، ساحل صٲبا، درٛاوکھا؟ آ، i20 أنۍ زِ۔ نہ، یا آلٹو اَنکھ۔ آز أنۍ زِ i20۔ آ، آز چھےٚ میڈمہِ سۭتۍ گۄڈٕنِچ لَٹہِ گژھُن۔ او نو! آز چھِ میڈمہِ سۭتۍ گۄڈٕنِچ لَٹہِ گژھُن، آز چھِ پٲرِتھ روزُن۔ پوٗرٕ ہیٖرو گژھٕ بہٕ باسُن، ہیٖرو ہیوٗ۔ ہے، یہِ تہِ گژھِ نا خۄش گژھٕنۍ۔ اَدَے گوٚبری، بیٚہہ تیٚلہِ، بہٕ نیرٕ، ہاں؟ اَدٕ حظ نیر حظ، خۄدایَس حوالہٕ۔ گوٚبریا، پانہٕ ؤنۍ گژھِ تھاوُن ماے محبت، ہاں؟ بہٕ اوسُس وَنان، بہٕ نِمَتھ گُلمرگ۔ گٔژھِو، أژِو گُلمرگ، کٔرِو چکر۔ یِیِن اورٕ، أمِس پرٛژھے بہٕ، یہِ کٕمَن ہوٹلَن چھُ اوسمُت پھیران۔ تَرٕ بہٕ فِکرِ آز۔ آوکھا ژٕ اورٕ؟ آ، وَنے کِتھُے اوس؟ کِتھُے سجان چھِ سا اَصٕل؟ ہے، ژےٚ ہاوَے بہٕ، ژےٚ تارے بہٕ فِکرِ، ژٕ وَن تہٕ مےٚ، ژٕ کیٛاہ چھُکھ اوسمُت راتھ بِریانی کھیٛاناوان کٔمِس تام وۄزُل فِراک چھِ ٲسمٕژ لٲگِتھ، ژٕ کٔمِس سۭتۍ اوسمُت؟ ژٕ کیٛاہ مےٚ وَنان بِریانی؟ کَتہِ کیٛاہ بِریانی؟ ہوٹلَن منٛز چھُکھ اوسمُت پھیران، گاڈنَن منٛز چھُکھ اوسمُت پھیران۔ کَتہِ؟ ژےٚ کیٛاہ ووٚن مےٚ؟ کیٛازِ؟ خبر ژےٚ روزان ژوٗرے؟ ہے، مےٚ نَے چھُنہٕ پَتہٕے، بہٕ چھُس ڈیوٹی گوٚمُت تہٕ 4 بَجہِ چھُس درٛامُت تَتہِ واپَس۔ آ، ییٚتی اوسُکھ ژٕ ڈیوٹی درٛامُت، بہٕ تہِ اوسُکھ بِریانی کھیٚنہِ، خبر کٔمِس تام لٔڑکی سۭتۍ۔ مےٚ نَے چھُنہٕ پَتہٕے۔ یہِ ژٕ اورٕ چھُکھ کران، تہِ چھُس بہٕ بوزان سٲلِم، بوزتھا؟ کَس کر تٔمۍ سٕے سۭتۍ، مےٚ دِ طلاق تہٕ بہٕ کرٕ نہٕ ژےٚ سۭتۍ۔ ژٕ کیٛاہ وَنان یہِ؟ وٕنہِ گٔے 10 دۄہ، بہٕ مۄکلاو پَنُن کٲم۔ بہٕ ہٮ۪کا ژےٚ وَرٲے کٲنٛسہِ ہُنٛد سوٗنٛچِتھ؟ بہٕ کَرے نہٕ ژےٚ سۭتۍ۔ ژٕ کٕم کَتھ چھَکھ مےٚ وَنان؟ بہٕ کَرے نہٕ ژےٚ سۭتۍ، تٔمِس یارَس تہِ کَر فون، بہٕ یِمہٕ نہٕ اور کینٛہہ۔ ژےٚ کٔمۍ بَٹنٲے یِم کَن مےٚ مُتعلِق؟ دوٚپمَے، یہِ چھا ژوٗرِ روزان؟ کیٛاہ ژوٗرِ؟ ژوٗرِ چھا روزان کینٛہہ؟ ژےٚ چھُنا مےٚ پٮ۪ٹھ کانٛہہ بھروسہٕ روٗدمُت؟ ژٕ چھُکھ اوسمُت ژھۄپہٕ ژھۄپہٕ کٔرِتھ یورٕ بِریانی کھٮ۪وان، گاڈنَن پھیران، ہوٹلَن کھسان۔ اَسہِ کیٛاہ زانٛہہ دِوان؟ ژٕ چھُکھ اوسمُت ہُپٲرۍ پھیران۔ ہے، ہُپٲرۍ اوس پھیران۔ کیٛاہ ووٚن مےٚ؟ کٔمۍ بَٹنٲے کَن مےٚ مُتعلِق؟ گُلمرگ کِنۍ چھُکھ اوسمُت پھیران۔ گُلمرگ گژھنم ٹوٗرس۔ ہتہٕ ہور رِشتہٕ پھٕٹراو بہٕ۔ وۄنۍ کیٛاہ گوٚو یہِ 10 دۄہن ہُنٛد رِشتہٕ؟ ہے، ژٕ کَمے اِلزام دِوان مےٚ؟ ژےٚ بیوٗٹھ ژٕ وٲرۍ پٮ۪ٹھ ژھۄپہٕ کٔرِتھ، ژےٚ لاجہِ کَتھ کَرنہِ ییٚتہِ کۄکرِ ہِنٛدۍ پٲٹھۍ۔ اَدٕ کیٛاہ کَرٕ؟ ژٕ حظ چھُکھ اوسمُت بوٹنِکل گارڈن کَپٲرۍ تام۔ ہے، نیر گژھ گانٛد دَپھ۔ ہے، ژےٚ لوگُتھ خانٛدارَس تھپیڑ۔ ژےٚ لگوو نہٕ شرم کانٛہہ یِوان؟ ژےٚ لگوو نہٕ نَیہِ بارِ تھپیڑ۔ مےٚ دِزِ طلاق، بہٕ نیرٕ۔ ژےٚ کَریتھ تہِ تِمَے تہٕ کَتھٕ۔ بیٚہہ ژٕ، بیٚہہ ژٕ، بیٚہہ۔ ہے، دَفا۔ ژےٚ تہِ کَرَکھ ترٛےٚ خانٛدر۔ ژٕ وٕچھ کِژھ چھےٚ یہِ، کَمہِ چمکھٕ آیَس بہٕ۔ مےٚ دوٚپ، آز نِمَن بہٕ یہِ گُلمرگ۔ اَدٕ موٗڈٕے کوٚرُن خراب۔ أہٕنٛدِس محبتَس کوٚر مےٚ فان۔ أنٛدرٕ کَنۍ چھےٚ زیٖٹھ لڑٲے چلان۔ واتہِ پانَے طلاقَس پٮ۪ٹھ۔ یِمَن چھُنہٕ پَے مہدِ فتنال کُس گوٚو۔ پانہ یِم کَم سا ووتُس۔ بیٚیہِ سا ژوٗرِ بوز سا یِہٕنٛز کَتھٕ۔ عبدالرحمانہ، باقٕے ٲسوا گرِ ٹھیٖک اہن پٲٹھۍ؟ غفار کاکا، ٹھیٖک پٲٹھۍ ٲسۍ۔ ژٕ وَن تہٕ مےٚ، ژٕ کَمہِ موٗجوٗب آیَکھ آز یور؟ مےٚ دوٚپ، بہٕ دِمہٕ یَتھ دالہِ نظر، یَتھ چھےٚ دال زامٕژ سٲرسٕے۔ اَدٕ کینٛہہ نہ چھُنہٕ، بہٕ ہا چھُس دۄہَے یِوان پننہِ وارِ منٛز، ژٕ نہ ٲسۍ یوکُن نظر دِوان۔ أے ژےٚ پَنُن بوے چھُس ہے، بہٕ آسہٕ یَتھ سٲرسٕے رٲچھ راوَٹھ پانَے کران۔ تیٚلہِ ہا گوٚو ٹھیٖک، مگر ژےٚ کیٛاہ چھُے ووٚمُت تَتھ؟ مےٚ تہِ حظ چھِ دال ووٚمُت، مَکٲے، آز اوسَے بہٕ مَکٲے رُوان۔ مَکٲے؟ آ، بیٚیہِ چھُ رُہَن تہِ، سُہ تہِ آسہِ ووتمُت، تَتھ چھٔچِم کھاد تہِ، مےٚ چھِ دۄہَے لگان یوکُن چرکھ۔ چلو تیٚلہِ۔ ژٕ ٲسۍ زَن تکلیٖف کران۔ تیٚلے گوٚو ٹھیٖک۔ بہٕ چھُسے نا ژےٚ بوے۔ آ، ژٕ چھُکھ مےٚ بوے۔ زانٛہہ چھا اورٕ یِتھ؟ نہ۔ اورٕ یورٕ چھا اَسہِ گوٚمُت زانٛہہ کینٛہہ؟ نہ، نہ، نہ۔ سامپُت چھُکھ پانہٕ ؤنۍ جانٕے۔ ہے تہٕ بہٕ کَلہٕ پھاٹناوو صُبحن۔ او نو! یہِ روزِ وۄنۍ یہِ ماے محبت۔ چٲنِس زٔمیٖنَس کَرٕ بہٕ پننہِ کھۄتہٕ زیادٕ رٲچھ۔ چلو ٹھیٖک حظ چھُ غفار کاکا۔ مےٚ گژھِ خۄداے روزُن رٲچھ۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک؟ اہن حظ ٹھیٖک۔ اَصٕل پٲٹھۍ حظ؟ شُکُر خۄدایَس کُن۔ کیٛاہ چھِو کران؟ أسۍ ٲسۍ ییٚتہِ بِہِتھ، أمِس ٲس دال وۄنۍ، دوٚپمَس، ژٕ ٲسۍ زَن یور یِوان کینٛہہ۔ اچھا، اچھا۔ آ، مےٚ چھُ دۄہَے پٮ۪وان یَتھ وارِ منٛز یُن، دوٚپمَس، بہٕ کَرٕ چٲنِس زٔمیٖنَس تہِ رٲچھ۔ تۄہہِ چھُ ماے محبت اَصٕل مےٚ باسان۔ ژٕ کیٛاہ وَنان؟ بٲے بارٕنۍ، بٲے بارٕنۍ۔ زٔمیٖندارَن چھِ آسان اکثر لڑٲے پانہٕ ؤنۍ۔ خۄدا رٔچھِنۍ، اَسہِ گٔے نہٕ زانٛہہ۔ اللہ تعالیٰ دِیِن سارنٕے زٔمیٖندارَن یِہوٚے ماے تہٕ محبت۔ آ، آمیٖن، آمیٖن، آمیٖن۔ مےٚ بوٗز ہُتہِ پٮ۪ٹھ کَتھ تُہٕنٛز، مےٚ دوٚپ، یِم زٔمیٖندار گژھن آسٕنۍ رٕتۍ۔ ٲس اَمے موٗجوٗب یَپٲرۍ، نَتہٕ ٲس مےٚ ہُمہِ وَتہِ گژھُن، بہٕ آس ییٚمہِ وَتہِ اَمے موٗجوٗب۔ شُکریہ، شُکریہ۔ وۄنۍ کَر اَسہِ دُعا۔ تُہۍ زٔمیٖندار وٕچھِتھ۔ اہن حظ، آ۔ خوشی گژھان۔ اَسہِ تہِ کٔرۍزِ دُعا، اَسہِ گژھِ دۄہَے پوشُن یہِ ماے محبت۔ اَسہِ گٔے یَتھ 30 ؤری، اَسہِ گوٚو نہٕ وٕنہِ تام یَتھ برابر گوٚمُت کینٛہہ۔ اللہ تعالیٰ تھٲینو صحت سلامت۔ تُہۍ کوٚت درٛاو، تُہۍ کوٚت درٛاو مَیہِ پَتھر؟ اَسہِ ٲسۍ یَپٲرۍ کامہِ رَژھِ ہنا زٔمیٖنسٕے پٮ۪ٹھ گژھان، اَسہِ چھِ زٔمیٖندٲری سارنٕے تہٕ اچھا، نیٖرِو خۄدایَس حوالہٕ۔ چلو، دۄیہِ خٲرا کٔرِو، دۄیہِ خٲرا کٔرِو۔ اللہ تعالیٰ تھٲینو ٹھیٖک۔ رۄبَس حوالہٕ۔ تۄہہِ دِژ نظر؟ آ، دِژٕم نظر۔ اچھا، کینٛہہ چھُنہٕ، نیر تیٚلہِ۔ ژےٚ ما چھُے کَرُن کینٛہہ؟ بہٕ پَلزَے تیٚلہِ۔ نہ، مےٚ نہ چھُنہٕ۔ بہٕ کھَنَے چَمُن کھنٛڈ۔ نہ، کینٛہہ نہ چھُنہٕ، ہاے، ژےٚ مےٚ لۄکُٹ بوے چھُ۔ چلو، ٹھیٖک چھُ، نیر، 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 خۄدایَس مگر اَتھ تھٲیزِ نظر تیٚلہِ، نیر، بہٕ تھاوٕ نظر، نیر۔ چلو، ٹھیٖک چھُ۔ نیر ژٕ، أکیٛاہ بہٕ تہِ درٛاس۔ ہے، بہٕ زَرا یہِ تُہُنٛد محبت۔ نیٖرِو تُہۍ۔ یُتھ تھاو فِتنہٕ بنٲیِتھ، صُبحَس گٔژھِو تُہۍ اکھ أکِس کلہٕ پھاٹواوٕنۍ۔ مےٚ وَنان مٲہِر فِتنل، مےٚ تُل کمن کمن فِتنہٕ، وۄنۍ گوٚم تُہۍ۔ یِم تہِ درٛاے، ہاں؟ پانہ بناو یُتھ فِتنہٕ، یِمن گژھِ نہٕ یہِ سامپُت روزُن کُنے۔ ییٚتہِ کیٛاہ چھُ تیُتھ؟ یُس فِتنُک بٲعث بَنہِ۔ Oh no! آ، ییٚمۍ زٔمیٖندارَن چھِ تھٲومٕتۍ ژوٗنٛٹھۍ کُلٮ۪ن ڈَکھ۔ مےٚ باسان، یِم ڈَکھ تُلَے بہٕ، یِم چَلو ییٚمۍ سٕنٛدِس زٔمیٖنَس منٛز۔ پَتہٕ وٕچھو کیٛاہ بَنہِ۔ وۄتھ پانہٕ۔ یِم چِل کیٛاہ سا بیٚیہِ روٗدۍ اورٕ یورٕ۔ مےٚ باسان، یِم تھاوٕ بہٕ سیوٚد۔ آ، یہِ باسہِ أمِس ییٚمِس بِچارَس کیٛاہ، بیٚیہِ چھُ یہِ ٹنٛکُل گوٚمُت ہوٚل۔ ہاں، اَتھ تھاو یہِ ڈَکھ۔ ہے، مَزٕ رٲے أچھ کَتھ یہِ۔ لگاو یہِ پھرٛسَس۔ یہِ لگاو تہٕ تیٚلہِ یَتھ پھرٛسَس۔ یہِ چھُ کمزورٕے پَہم۔ ٹھیٖک، ٹھیٖک۔ کَتٮ۪ن؟ ہے، لگاو سا برٛنَس أتھۍ پٮ۪ٹھ پھرٛس، یہِ گژھِ نَتہٕ ناراض یہِ برٛن۔ اَتھ پھرٛسَس لگٲیِتھ۔ میون کُس ہَسداوے۔ اوہ، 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 آز پیٚیہِ کٲم سٮ۪ٹھاہ پَہم، ؤسِتھ آوُس۔ چےٚ ترٛیش داما۔ آہا، تراوتھ ہِش پھیر۔ وٕچھو صُبحَس کیٛاہ بَنٮ۪کھ وۄنۍ۔ مےٚ وَنان مہدِ فِتنہٕ۔ السلام علیکم عبدالرحمان۔ وعلیکم السلام۔ مہدِ کاکا، ٹھیٖک پٲٹھۍ اوسکھا؟ بس ہا، شُکُر خۄدایَس کُن۔ ہے، ژٕ تہِ بوگہٕ مۄکلہِ، تَتھ زٔمیٖنَس کُن دیٖزے نظر۔ مےٚ آسہِ تَتہِ غفار کاک۔ ہے، غفار کاک چھی، پانہٕ گژھِ نا نظر دِنۍ۔ تَتہِ ہا چھے چانہِ ژوٗنٛٹھۍ کُلۍ نَمہِ آمژٕ یِتھ پٲٹھۍ۔ یُس سُہ غفار کاک چھی نا، تٔمِس چھِ پھرٛسَن تام ڈَکھ تھٲوِتھ۔ پھرٛسَن تام ڈَکھ۔ ژٕ پَزی نا تَتہِ نظر دِنۍ۔ مےٚ چھُنا تَتہِ غفار کاک، سُہ کیٛاہ کَرِ؟ ہے، آز نا چھُنہٕ بٲیِس پٮ۪ٹھ بروسہٕ، غفار کاک چھُ ہے، تَتہِ۔ مےٚ حظ چھُ تٔمِس، اَسہِ آسہِ 30 ؤرِیَن ہُنٛد سَمپوٚت، 30 ؤرِیَن۔ توتہِ گژھِ پانہٕ تہِ نظرا دِنۍ۔ اہن، ژٕ ٲسٕے نا ژوٗنٛٹھۍ کُلٮ۪ن ڈَکھ تھاوٕنۍ۔ مےٚ چھِ تِمَن ڈَکھ تھٲیِتھ۔ تیٚلہِ کوٚت گٔے تِم؟ تَتہِ چھُنہٕ کُنے ڈَکھ۔ ہے، ڈَکھ نہٕ کُنے، ہُمِس تھٲیِتھ پھرٛسَن ڈَکھ۔ پھرٛسَن ڈَکھ۔ وۄنۍ دِزِ پَگاہ تَتہِ نظر۔ یَتھ زٔمیٖنَس تہٕ پَنٕنۍ رٲچھ راوَٹھ آسہِ کینٛہہ، سُہ حظ چھُ آسان لُکنٕے ہُنٛد۔ چلو، ٹھیٖک۔ بیٚیہِ نا گژھِ نہٕ آز باقیَن پٮ۪ٹھ تہِ بروسہٕ کَرُن۔ ییٚتہِ نا بٲیِس پٮ۪ٹھ بروسہٕ، کیٛاہ چھُکھ کَران؟ سیوٚد روٗدُکھ دۄہ، یوٚتام یہِ زٔمیٖن پاتہٕ کھٮ۪نَے۔ اَدا بہٕ نیرَے، ہاں؟ چلو، ٹھیٖک۔ صُبحَس دِزِ ضروٗر نظر۔ بہٕ دِمَے تَتھ ضروٗر نظر۔ اَدا بیٚہہ رۄبَس حوالہٕ۔ اَدٕ، اَدٕ۔ بِریانی کھٮ۪وان، گاڈنَن پھیران، ہوٹلَن کھسان۔ نہ، بہٕ کَتہِ، کِتھ پٲٹھۍ گژھٕ ہا؟ ژےٚ وَرٲے کَتہِ گژھٕ ہا بہٕ؟ کَس سۭتۍ گژھٕ ہا؟ ژےٚ کیٛاہ چھُے ووٚمُت تَتھ؟ مےٚ چھِ دال تہِ ووٚمٕژ، رازما تہِ۔ دال تہِ رازما۔ مےٚ روٗد ژےٚ پٮ۪ٹھ اَکھ رَژھ بروسہٕ۔ یِم ڈَکھ تھٲوزِ پانَے تَتھ یاد تھٲوزِ، نَتہٕ کَرَے نِکۍ نِکۍ پھٔلۍ۔ ہے، ژٕ کَمَے کَتھ کَران؟ ژٕ کَمہِ بٔرۍ نہٕ کَن مےٚ کُن؟